عزیزو، بیان کٔر جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ رب کریم فرماوان، حملته أمه وهنا على وهن۔ دوٚپُن، او میانہِ بندٕ، اے میانہِ امت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، ژٕ تھٲیزِ یاد، رب العالمین چھُ فرماوان، أمۍ چانہِ ماجہِ دِژ کمزوری پٮ۪ٹھ کمزوری کٔرٕن برداشت، مگر ژےٚ دِژنَے پننہِ شِکمہِ مبارکس منٛز جاے۔ وۄتھوٕنۍ تہِ اوس پران بسم اللہ، بیٚہوٕنۍ تہِ اوس پران بسم اللہ۔ راتھ اوس أمِس پروردگارِ کائناتس کُن دعا کران، دپان اوس، میانہِ پروردگارِ کائناتا، نہ چھسے بہٕ نیٚچو منگان، نہ چھسے بہٕ کور منگان، یہِ میٲنِس یتھ بدنس منٛز چھُ، میٲنِس یتھ شِکمس منٛز چھُ، یہِ تھٲیزٮ۪م سلامت۔ یہِ کۄس ٲس دعا کران؟ رب العالمین فرماوان، لیکن بیان کوٚر رسول کریم صلی اللہ تعالیٰ علیہ وسلمن، میانیو جوانو، میٲنۍ نبی پاک صلی اللہ تعالیٰ علیہ وسلم کٔر مختلف قیامتٕچ علامتہٕ بیان۔ میٲنۍ نبی پاکن کٔر قیامتٕچ مختلف علامتہٕ بیان، لیکن ییٚمہِ موضوعٕچ بہٕ وضاحت کرٕ، یتھ موضوعس منٛز کٔر نبی پاکن زٕ علامتہٕ قیامتٕچ بیان۔ دوٚپُن، میانیو یارو، اے میانیو مٹیو، میانیو صحابو، ییٚلہِ تُہۍ یِم زٕ علامتہٕ لٔبِو، زٲنۍزیو قیامت چھِ یِنہٕ واجِنۍ۔ کیٛاہ چھِ؟ میانہِ جوان، میانہِ بزرگا، یہِ نا پنٕنۍ جوٲنی ضایع کرکھ، یہِ نا پنٕنۍ جوٲنی برباد کرکھ۔ کیٛازِ فرموو کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلمن، دوٚپُن، یاد تھٲیزِ یِم زٕ علامتہٕ لبکھ، ژٕ زٲنۍزِ قیامت چھِ یِنہٕ واجِنۍ۔ اہن حظ، سانہِ محبوب، تِم کم حظ علامتہٕ؟ دوٚپُن، گۄڈٕنِچ علامت ییٚلہِ لبکھ، اہن حظ، میانہِ محبوب، کۄس حظ علامت؟ دوٚپُن، أتى الرجل زوجته۔ گۄڈٕنِچ علامت آسہِ یِہوٚے، اکھ خاندار آسہِ پننہِ خاندارنہِ ہٕنٛز اطاعت کران۔ وَن سا بڑِ۔ اکھ خاندار آسہِ پننہِ گرٕ واجہِ ہُنٛد مانان زانان، یہِ آسہِ ییٚمہِ آیہِ حُکم کران، خاندار آسہِ مانان۔ مگر میانہِ جوان، میون نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرماوان، أتى الرجل زوجته وعق أمه۔ دوٚپُن، گۄڈٕنِچ علامت آسہِ یِہوٚے، اکھ خاندار آسہِ پننہِ گرٕ واجہِ ہٕنٛز اطاعت کران، مگر وعق أمه، مگر أمۍ سُنٛدُے یِہوٚے آسہِ خاندارنہِ واتان، مگر یِہوٚے جوان آسہِ پننہِ ماجہِ ودناوان۔ یِہوٚے خاندار آسہِ پننہِ گرٕ واجنہِ واتان، یِہوٚے اولاد آسہِ پننہِ گرٕ واجنہِ واتان، یہِ آسہِ ژھانڈان یہِ چیٖز گوٚژھ آسُن، یِہوٚے چیٖز آسہِ پیش آسان، مگر موج آسہِ بدعت دِوان، موج آسہِ دپان ییٚمہِ آیہِ پریشان، دپان واے، گرٕ واجِنۍ سوٗٹ ژھانڈان تہٕ سوٗٹ چھُ میلان، بوٗٹ ژھانڈان تہٕ بوٗٹ میلان، مگر واے، موج آسہِ تڑپان، موج آسہِ ییٚمہِ آیہِ، مول آسہِ ییٚمہِ آیہِ۔ اہن حظ میانہِ محبوب کمہِ آیہِ؟ دوٚپُن، موج آسہِ ییٚمہِ آیہِ تڑپان، موج آسہِ ییٚمہِ آیہِ ودان۔ یہِ آسہِ دپان، یہِ اکھ فراک سوٗٹ کرٕ ہا نٮ۪بر، یہِ چھلہٕ ہن، مگر دوٚیِم کپٲرٮ۪ن، دوٚیِم لاگنس ماجہِ نہٕ طاقتٕے۔ اوے فرمو مےٚ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، ٲخر زمانٕچ اکھ علامت آسہِ یہِ۔ اہن حظ، ٹاٹھہِ نبی کیٛاہ؟ دوٚپُن، اکھ جوان آسہِ پننہِ گرٕ واجنہِ واتان، مگر یِہوٚے جوان آسہِ پننہِ ماجہِ ودناوان۔ پٔرۍتن یہِ راتھ دۄہ نفل، أمِس کیٛاہ بنہِ تَمہِ نفلہٕ سۭتۍ؟ وَن سا۔ آ، میانہِ جوان، میانہِ بُزرگ، یہِ پٔرۍتن رٲتۍ راتس تہجد تہٕ تہجد کیٛاہ کرٮ۪س؟ ہتا میانہِ جوان، یہِ پٔرۍتن رٲتۍ راتس نفل پٔرۍتن، قرآن پٔرۍتن، کۭژاہ عبادت کٔرۍتن، مگر میٲنۍ نبی پاکن دوٚپ، قیامتٕچ اکھ علامت چھے یہِ، یِہوٚے جوان آسہِ گرٕ واجنہِ واتان تہٕ مگر موج آسہِ تن تنہا۔ واے موج آسہِ علیحدٕ کمرس منٛز، أمِس آسہِ نہٕ اورٕ دروازٕ ترٛاوَن وول تہِ کٕہٕنۍ۔ آز میانہِ محبوب، بہٕ آز وَنَے زُو، دوٚپُن، گۄڈٕنِچ علامت ہا گٔے یِہوٚے، اکھ جوان آسہِ پننہِ خاندارنہِ خۄش تھاوان، مگر ماجہِ آسہِ ودناوان۔ اہن حظ میانہِ محبوب، وَن زُو بیٚیہِ کیٛاہ؟ دوٚپُن، أدنى صديقه وأقسى أباه۔ دوٚپُن، یِہوٚے جوان آسہِ یاران بڑاوان، مگر مٲلِس نِش آسہِ دوٗرن۔ مٲلِس نِش آسہِ۔ اہن میانہِ نبی تہِ کیٛاہ؟ دوٚپُن، یاران آسہِ بڑاوان، دوستان آسہِ بڑاوان، أمِس آسن یار گرٕ یِوان، أمِس آسن دوست گرٕ یِوان، یہِ آسٮ۪س دپان، موجی ژٕ ناے تٔرۍ یور۔ میانہِ ماجہِ ژٕ نا تٔرۍ یور۔ اہن میانہِ محبوب، وجہ دلیل کیٛاہ؟ دوٚپُن، نہ، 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 نہ۔ یہِ آسہِ نا قیامتٕچ علامت اکھ یہِ تہِ۔ گۄڈٕنِچ علامت آسہِ، یہِ آسہِ ماجہِ ودناوان تہٕ گرٕ واجنہِ آسہِ اسناوان۔ دوٚیِم آسہِ، یہِ آسہِ دوستان بڑاوان، مگر مٲلۍ سُنٛد رشتہٕ آسہِ ژٹان، مٲلِس نِش آسہِ دوٗران۔ مٲلِس آسہِ دپان، مالیو مےٚ آوُے اور یار، یہِ نا ژٕ اور ترکھ۔ ادا میانہِ گوٚبرٕ کیٛاہ وجہ؟ ژٕ نے راتھ تامتھ اوسُکھ وننٕے۔ اما یہِ آسٮ۪س یورٕ جواب دِوان، مالیا ژےٚ ما چھے تگان کتھٕے کرٕنۍ؟ ہے، یِتھ پٲٹھۍ وٕنکیٚنٕے کوٗر ونان ماجہِ موجی، آز یی مےٚ فلٲنی دوٗرِ پٮ۪ٹھ کوٗر اکھ، سۄ چھے مےٚ یستونے چھم، سہلیے چھم دوٗرِ پٮ۪ٹھے چھُے تٔمِس یُن، ژٕ ناے تٔرۍ یور۔ ہتاے میٲنۍ گوٚبرٕ، وجہ کیٛاہ، دلیل کیٛاہ؟ یہِ کوٗر چھس دپان، نَے آز چھُنا ماڈٲرٕن زمانہٕ، موجی ژےٚ ما چھُے تگان پکنُے، موجی ژےٚ ما چھُے تگان بِہُنُے، موجی ژےٚ ما چھُے تگان کلامے کرُن، موجی ژےٚ ما چھُے تگان وۄتھنُے، موجی ژےٚ ما چھُے تگان پکنُے، ژٕ ناے تٔرۍ یور۔ اما أمِس ماجہِ کیٛاہ آسہِ امہِ ساتہٕ اتھ دِلس گژھان؟ أمِس ماجہِ ما آسن امہِ ساتہٕ پنٕنۍ 9 رٮ۪تھ یاد پٮ۪وان؟ یِم آسہِ دپان، ادا مےٚ چھا یہِ کوٗر امی دۄہ خٲطرٕ پٲجمٕژ، یۄس کوٗر مےٚ بالغ کٔر، آز یۄس نیٚچوٗ مےٚ واتنوو، آز چھُ سُے نیٚچوٗ تہٕ کوٗر ونان پننِس مٲلِس ماجہِ، مالیو موجی، یہِ نے ژٕ اور ترکھ، مےٚ ہاے چھُے دوس آمُت، کیازِ ژےٚ ما چھُے تگان پکنُے؟ أسۍ ونوا یہِ وعدٕ؟ وَن سا، وَن سا، حٲج صٲب، اَتھ تہِ ونوا یہِ وعدٕ؟ نہ، سُہ کیٛاہ کرِ رسول کریمس وفا، یُس نہٕ پننِس مٲلِس ماجہِ وفا کرِ؟ ہتا سُہ کیٛاہ کرِ پروردگارِ کائناتس وفا، یُس نہٕ پننِس مٲلِس ماجہِ وفا کرِ؟ ولا، ولا، بہٕ ونے، فرمووا میٲنۍ رسول کریمن صلی اللہ تعالیٰ علیہ وسلمن۔ گۄڈٕ بوز پروردگار فرماوان، پارہ نمبر 15، سورہ بنی اسرائیل، دوٚپُن، وقضى ربك ألا تعبدوا۔ ولا، ولا، رۄب چھُے دپان، ییٚلہِ عبادت کرکھ تہٕ یہِ کٔرۍ زِ خدایہِ سٕنٛز، مگر وبالوالدين إحسانا۔ أمِس مٲلِس ماجہِ سۭتۍ ہا کٔرۍ زِ رٕتۍ سلوک۔ مےٚ دوٚپ، میانہِ تاجدار تہِ کِتھ پٲٹھۍ؟ دوٚپُن، ییٚلہِ یہِ مول آسہِ آلو کران تہٕ ژٕ ٲسۍ لاران، یہِ موج آسہِ آلو کران تہٕ ژٕ ٲسۍ لاران، مگر لارکھ تہِ کمہِ آیہِ؟ یہِ دپی، ولے فلٲنی صٲبے یورۍ، یا ولٲنی فستٲنی صٲبا یورۍ۔ ژٕ ٲسۍ لاران، دپان ٲسٮ۪س، موجی، ووٚنمَے اتھ کلامس زُو ون کیٛاہ چھُ یہِ ونُن؟ یہِ ما دپی میانہِ گوٚبرو، ہتاے میانہِ کوٗری، ژٕ نَے راتھ تامتھ ٲسٕکھ مےٚ سۭتۍ کتھے کران۔ ژےٚ بہٕ اوسُتھ تنہِ تنہا ترٛوومُت۔ دٔپۍزٮ۪س، مےٚ چھُنا فرمومُت کائناتٕکۍ رۄبِ کریمن، وقل لهما قولا كريما۔ ہو، ییٚلہِ مٲلِس ماجہِ آسٮ۪کھ آلو کران، ییٚلہِ مٲلِس ماجہِ برونٛٹھ کَنہِ آسٮ۪کھ بیٚہوان، وقل لهما قولا كريما۔ أمِس مٲلِس ماجہِ سۭتۍ ٲسۍ نرمی سان کلام کران۔ کیٛاہ ٲسۍ کران؟ حٲج صٲب، اکھ منٹ کٔرِو نا یہِ چاے کٔرِو حالا بنٛد، برائے مہربٲنی۔ کیٛازِ اَسہِ کوٚر، مےٚ دیٖزیو معٲفی، یِہوٚے کھیوٚن چیوٚنا کوٚر اَسہِ حٲصِل، باقٕے ہم نے کچھ حاصل نہیں کیا ہے۔ مجھے معاف کرنا، یِنہٕ کٲنٛسہِ تۄہہِ بُرٕ لگہِ۔ پتہٕ تہِ چمو چاے، روزدٔری چھنہٕ، صُبحس تہِ ہٮ۪کو چٮ۪تھ، کانٛہہ پرواے چھُنہٕ۔ برائے مہربٲنی۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ صحابہ صٲب اکھ آو در خدمت حضرت جناب محمد۔ عرض کوٚرُن، دوٚپُن، میانہِ محبوب، بہٕ لگے بلاے، مےٚ حض اوس سوال اکھ، اَن میانہِ یار، وَن کیٛاہ چھُے وَنُن؟ دوٚپنس، میانہِ محبوب، مےٚ ؤنۍتو سُہ عملا، مےٚ ؤنۍتو سُہ عملا، اَتان کۄس عمل وَنَے؟ دوٚپُن، ییٚمہِ سۭتۍ مےٚ قبوٗل حج ثواب میلہِ۔ ہدا ژےٚ قبوٗل حجُک ثواب اوسُے ییٚتہِ۔ کائنات کِس تاجدارس یار عرض کرن، میانہِ محبوب، مےٚ دیٖتو جوابا، مےٚ ؤنۍتو سُہ عملا، ییٚمہِ عملہِ سۭتۍ مےٚ قبوٗل حجُک ثواب میلہِ۔ یورٕ ووٚتھ کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، وَلو، وَلو، بہٕ وَنَے، اَنا میانہِ محبوب کیٛاہ؟ دوٚپُن، ییٚلہِ صُبحن آسکھ نِندرِ تھوٚد وۄتھان، ہتا یہِ موج چھے نا نوتوان گٔمٕژ، ہتا یہِ مول چھے نا نوتوان گوٚمُت، یہِ نا چھُنہٕ ہٮ۪کان وۄنۍ پٔکِتھٕے، یہِ نا چھُنہٕ ہٮ۪کان وۄنۍ تھوٚد ؤتھِتھٕے۔ ژٕ ٲسۍ أمِس ماجہِ صُبحنس تنہِ تنہا اتھ کمرس دروازٕ یلہٕ تراوان۔ اتی ٲسۍ تھلہِ تھلہِ اتھ رویس وٕچھان، دپان ٲسۍ، موجی ووٚنمَے زٕ وۄتھ رویس، راتس آو یا آرام جانٕے۔ ییٚلہِ حض امہِ آیہِ ماجہِ رویس وٕچھکھ، أمِس مٲلِس رویس وٕچھکھ، دپٮ۪س، مالیا ووٚنمَے زُو، موجی ووٚنمَے زُو، راتس آوا آرام جانٕے۔ موجی تھکاوٹ ما چھے؟ موجی آرام آوا، سکوٗن آوا؟ دگ ما ٲس راتس؟ ییٚلہِ حض صُبحن کھڑا گژھکھ، گۄڈٕنِچ نظر ییٚلہِ أمِس مٲلِس ماجہِ ہٕنٛدِس رویس کُن تراوکھ، یاد تھٲوزِ خوشی سان ییٚلہِ نظر تراوکھ، پروردگار کائنات لیکھی نامۂ اعمالس قبوٗل حجُک ثواب۔ ہے وَن سا، زٕ وَندَے، زٕ وَندَے، زٕ وَندَے۔ اتا ولا ولا میانہِ جوانا، ولا ولا میانہِ بزرگا، بوز کائنات کِس نبی صلی اللہ تعالیٰ علیہ وسلم سُنٛد سوال۔ یُتُے نہٕ کینٛہہ میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، فرمووا میٲنۍ تاجدارن حضرت محمد رسول اللہ۔ وٕچھ کیٛاہ فرمو، دوٚپُکھ، کل الذنوب یؤخر اللہ منها ما شاء الی یوم القیامہ۔ دوٚپُن، انسان چھُ گۄناہ کران۔ انسان چھُ۔ دوٚپُن، انسان چھُ گۄناہ کران، چاہے شرابی بنیوا، کبابی بنیوا، کبابی بنیوا، کم گۄناہ کٔرِن دُنیاہس منٛز، مگر سزا دِیس قیامتٕکۍ دۄہ پروردگار۔ یُس تہِ یہِ گۄناہ کرِ، سزا دِیس قیامتٕکۍ دۄہ پانے ذاتِ پاکہِ حضرت اللہ۔ مگر فرمو میٲنۍ کائناتٕکۍ نبیَن صلی اللہ علیہ وسلمن، دوٚپُن، ہر کُنہِ گۄناہس چھُ سزا کمہِ دۄہ؟ وَن سا، وَن سا، کمہِ دۄہ؟ قیامتٕکۍ دۄہ۔ الا عقوق الوالدین، مگر ییٚمۍ جوانن پنُن مول تہٕ موج ودنو۔ دوٚپُن، ہر کٲنٛسہِ گوٚو گۄناہ گارس، أمِس گوٚو سزا قیامتٕکۍ دۄہ، مگر ییٚمۍ پنُن مول تہٕ موج ودنو۔ ہا، ییٚمۍ مٲلِس نالس تھپھ ترٲو تہٕ نٮ۪بر کوٚرُن۔ ہا، ییٚمۍ ماجہِ تھپھ ترٲو تہٕ نٮ۪بر کوٚرُن۔ ہاے میٲنۍ موجی، نہ چھُ چھُے تگان وۄتھنُے تہٕ نہ چھُے تگان بِہنُے، نہ چھُے تگان کرنُے۔ مگر فرمو میٲنۍ نبی کریم صلی اللہ علیہ وسلمن، دوٚپُن، فإن الله يعجل له لصاحبه في الحياة قبل الممات۔ دوٚپُن، ہُمۍ کوٚر بوٚڑ گۄناہ، أمِس گوٚو قیامتٕکۍ دۄہ سزا، مگر ییٚمۍ یہِ مول تہٕ موج ودنوو، ییٚمۍ مٲلِس ماجہِ نافرمٲنی کٔر، أمِس ہا چھُ مرنہٕ برونٛٹھٕے پروردگار دُنیاہس منٛز سزا دِوان۔ مٲلِس ماجہِ ہٕنٛدِس نافرمانس چھُ مرنہٕ برونٛٹھٕے سزا دِوان دُنیاہس منٛز ذاتِ پاکہِ حضرتی۔ مےٚ چھَس دَپان، میانہِ تاجدارا، تیٚلہِ ما گوٚو یَتھ تی؟ صُبحن چھُ جوان یورٕ نیران تہٕ کالچن چھُنہٕ واپسٕے یِوان۔ یہِ چھُوا؟ اما تیٚلہِ ما میون جوان، أمِس ما تی گوٚمُت؟ یہِ ما نیران گرِ مٲلِس ماجہِ ہٕنٛدِ اجازتہٕ بغٲر؟ اما أمۍ ما آسن مول تہٕ موج تنہا ترٛوومُت؟ کاش تِمن تہِ ونہِ ہے، تِمن تہِ ونہِ ہے۔ اہن حظ، ونٮ۪کھ تہِ کِتھ پٲٹھۍ؟ دوٚپُن، ولہٕ ولہٕ بہٕ ونے میانہِ جوانا، ہتا موسیٰ کلیم اللہ علیٰ نبینا علیہ الصلوۃ والسلام، یہِ اوس گژھان کوہِ طورس پٮ۪ٹھ پروردگارِ کائناتس سۭتۍ کلام کرنہِ باپتھ۔ اکہِ دۄہ درٛاو گرِ، ییٚلہِ پکان پکان گوٚو، پروردگارِ کائناتن فرمونس، اے موسیٰ کلیم اللہ، تلا وُچھِتھ پکھ۔ اے موسیٰ کلیم اللہ، تلا وُچھِتھ پکھ۔ دوٚپنس، میانہِ پروردگارِ کائنات، آزے مےٚ یوٗت کال گوٚو چٲنِس اتھ کوہِ طورس پٮ۪ٹھ یِوان، آز تامتھ نَے زانٛہہ ووٚن تھم وُچھِتھ پکھ، یِن دب لگی یا یِن کھُنٛد لگی، یِن پتھر لاینہِ۔ اے میانہِ خدایا، آز کیٛاہ چھِ یِم ونان؟ دوٚپُن، ولو ولو بو موسیٰ کلیم اللہ، ہے، ییٚلہِ ژٕ گرِ اوسُکھ نیران، کوہِ طورس پٮ۪ٹھ اوسُکھ یِوان مےٚ نِش کلام کرنہِ، ژٕ ٲسٕے دپان، گرے موج گژھٕ کوٚرمکھ خدایس حوالہٕ۔ مگر اے موسیٰ، سۄ موج درٛایی نا دُنیا منٛز، تٔمۍ والدہ محترمہ کوٚرُے نا انتقال۔ وۄنۍ ما چھُے کانٛہہ دُعا دِوان وول، وۄنۍ ما چھُے کانٛہہ دُعا کرن وول؟ توے چھُے پروردگارِ کائنات فرماوان، آز تام ییٚلہِ گرِ اوسُکھ نیران، والدہ محترمہ ٲسٕے دُعا کران تہٕ سلامت اوسُکھ یوٚت واتان۔ وۄنۍ ما روٗدُے کانٛہہ دُعا کرن وول؟ توے چھُے پروردگارِ کائنات فرماوان، وُچھِتھ ٲسۍ پکان۔ یا گٔے پیغمبرن کتھ، میانہِ جوان، میانہِ بزرگا، میانہِ جوانا، ژےٚ کتھ تھوومُت اسلام ناو؟ ژےٚ کتھ تھوومُت دیٖن ناو، میانہِ جوان؟ ہا میانہِ بزرگا، ادا فرمو میانہِ کائناتٕکۍ تاجدارن حضرت رسول اکرم صلی اللہ علیہ وسلمن، دوٚپُن، رضا ربی رضا الوالد۔ اگر مول تہٕ موج رٲضۍ اوسُے، رٲضۍ چھُے ذاتِ پاکہِ حضرت اللہ۔ وسخط ربی سخط الوالد۔ اگر یہوے مول تہٕ موج ناراض اوسُے، ژٕ زٲنۍ زِ مےٚ چھُ ناراض خدا تہٕ خدایہِ سُنٛد رسول۔ مۄکلیو نا سورُے؟ ڈونٛٹھ پیوٚو نا سٲرسٕے؟ اَتہِ مۄکلیو نا سورُے؟ ییٚمۍ صُبحن تہِ ژھٹنٲو موج باکھ، کالہٕ تہِ ژھٹنٲوٕن موج باکھ۔ نہ چھُس پرٛژھنٕے اورٕ کانٛہہ، نہ چھُس دروازٕے کانٛہہ ترٛاوان، نہ چھُس اورٕ پرٛژھنٕے کانٛہہ، نہ چھُ أمِس پرٛژھ گٲرٕے کانٛہہ۔ اما کھیوٚو نا کینٛہہ، چیوٚو نا کینٛہہ، نہ، نہ۔ مگر میون کائناتُک نبی فرماوان، اگر مےٚ آسہِ ہا والدہ محترمہ، بہٕ لاگہٕ ہا خۄفتن نٮ۪ماز، موج کریم آلو آمنہ، بہٕ تہِ ترٛاوٕ ہا خۄفتن نٮ۪ماز أتی، بہٕ کرٕ ہا ماجہِ ہٕنٛدِس آلوس لبیک۔ ژےٚ تے فرمووُے رسول کریمن صلی اللہ علیہ وسلمن، ژےٚ تے فرمووُے علماء کرامو، فرمووُے اگر نفل نماز آسکھ پران، موج کری آلو، نفل ترٛاو أتی، ماجہِ لگ بلاے۔ ماجہِ دپ موجی ون کیٛاہ چھُے ونُن، نفل نماز ترٛاو أتی، ماجہِ ہٕنٛدِس آلوس دِ جواب۔ مگر میانہِ جوان، میانہِ بزرگ، وٕنکیٚس کِس دورس منٛز ترٛاو ژٕ نظرا۔ اما یہِ مول تہٕ موج کوتاہ کوتاہ خوار و ذلیل یِوان کرنہٕ، اما یہِ مول تہٕ موج کوتاہ رسوا یِوان کرنہٕ، اما یہِ مول تہٕ موج کوتاہ آو تنہِ تنہا تراونہٕ، اما یہِ موج أمِس تہِ ما کُنہِ ساتہٕ یِم ناورت ضایعیانے یاد پٮ۪وان، اما مےٚ یہِ بچہِ واتنایاو، اما یہِ مےٚ ڈاکٹر بنوو، انجینئر بنوو، فلاسفر بنوو، مگر توتہِ چھُنہٕ أمِس بچس یعنی کھۄرن تل آبٕے گژھان، أمِس چھُنہٕ فِکرے تران، اما پانا ژٕ یوٗت ووتُکھ، اما ژٕ کٔمۍ واتنووُکھ یتھ کمالس، اما یہِ درجہٕ کٔمۍ دیُتُے؟ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اوے فرمو مےٚ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمن، دوٚپنو میانیو صحابو، پروردگار کائنات انا چھُ واریاہن لوٗکن واپس آے، فرموکھ مےٚ وُچھ اکثر مستورات جہنمس، انس تِم چھِ زیادٕ لعن و طعن استعمال۔ مگر میون نبی پاک فرماوان صلی اللہ علیہ وسلمن، فرموکھ تو واریاہ لوٗکھ چھِ تِم، یِمن پٮ۪ٹھ پروردگار کائنات چھُ لعنت سوزان۔ اہن میانہِ نبی صلی اللہ علیہ وسلم دوٚپُن، مگر یتھ منٛز آو نہٕ اکوے انسان۔ اہن میانہِ نبی سُہ کُس؟ دوٚپُن، ملعون من عق والدیہ۔ ہو جوان، ہدا بزرگا، ژٕ تھٲوِ خیال، کائناتُک نبی فرماوان صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، یِمو منٛز اکھ چھُ اکھ سُہ انسان، ییٚمِس پٮ۪ٹھ پروردگار کائنات چھُ لعنت سوزان۔ اہن حض ٹاٹھۍ نبی سُہ کُس؟ دوٚپُن، سُہ گوٚو مٲلِس ماجہِ ہُنٛد نافرمان۔ کۭتیاہ وعید چھِ دِتمٕتۍ رسول کریٖمن؟ تُہۍ ؤنِو حض، ییٚمِس لعنت سوزِ ذاتِ پاکہِ حضرتِ، ییٚمِس نبی دَپہِ صلی اللہ علیہ وسلم، أمِس حض چھِ خۄداے سٕنٛز لعنت، ملعون من عق والدیہ۔ ییٚمۍ مول تہٕ موج ترٛوو، أمِس چھِ لعنت برسن از دربارِ ذاتِ پاکہِ حضرتِ اللہ۔ وۄنۍ کتھ لگن أمۍ سٕنٛز عبادت؟ خواجہ محی الدین چشتی اجمیری رحمت اللہ تعالیٰ یِمنٕے ہٕنٛدِس بارس منٛز آمُت میانیو جوانو۔ اوے ٲسۍ پرٛانٮ۪ن بُزرگن ونان، یِم بُزرگ ٲسۍ دپان، ہتا کیٛاہ کوٚرُتھ؟ دپان اوس، اسہِ ہا کوٚر خانہ کعبس طواف۔ مگر یِم بُزرگ ٲسِس دپان، اسہِ ہا باسیو کٲنٛسہِ ہُنٛد دِل ما چھُتھ بجا اوٚنمُت۔ یہِ ٲسا ونان؟ ٲسۍ نا پرٛٲنۍ بُزرگ ونان؟ خواجہ محی الدین چشتی اجمیری رحمت اللہ تعالیٰ علیہ، یِمے چھِ روزدار۔ ؤنِو سٲری۔ یِمے چھِ روزدار، مگر دوٗرِ پٮ۪ٹھ آو سٲیِل اکھ، کینٛہہ تامَتھ اناج دِتھ، دوٚپُن، پیٖر میٛانی، یہِ کٔرۍتو قبوٗل، یہِ کٔرۍتو تناوُل، یہِ کھیٚیتو، یہِ کٔرۍتو نوش۔ خواجہ محی الدین چشتی اجمیری رحمت اللہ تعالیٰ علیہ، یِمو روٚٹ تہٕ لوگُکھ کھیوٚن۔ وَن سا بڑِ۔ یپٲرۍ چھُ روزدار مگر یپٲرۍ لوگُکھ کھیوٚن۔ سٲیِل درٛاو واپس۔ مریٖدو ووٚن اکھ، دوٚپُکھ، سانہِ پیٖرٕ، سورُے حض گوٚو پوٚزُے۔ ناو تُہۍ ٲسِو روزدار، تۄہہِ آسوٕ نفلی روزٕ تھٲومٕژ۔ دوٚپُن، ہتا وَلا میٛانہِ مریٖدو، بہٕ اوسُس روزدار۔ اتھ نہ چھُنہٕ کانٛہہ شک۔ اہن حض، تیٚلہِ کیٛازِ پھُٹرایہِ اتھ روزٕ؟ دوٚپنس، روزٕ دٲری آ پھُٹ، اتھ ہا ہٮ۪کو کفار ادا کٔرِتھ، مگر اگر ہا کٲنٛسہِ ہُنٛد دِل پھُٹ، تمیُک کفار ہٮ۪کو نہٕ قیامت کِس دۄہس تام تہِ ادا۔ کُن سٲری؟ سبحان اللہ، سبحان اللہ۔ دوٚپُن، روزدٔری ہا، روزدٔری ہُنٛد دۄہ ہا پھُٹ، مگر اتھ ہٮ۪کو کفار، امیُک ہٮ۪کو کفار دِتھ۔ یہِ چھُ نفلی روزٕ، کفار ہٮ۪کوس دِتھ، مگر یہِ اوس دوٗرِ پٮ۪ٹھ آمُت یہِ سٲیِل کھیوٚن چیوٚن ہٮ۪تھ، اگر أمۍ سُنٛد دِل پھٕچاو، امیُک کفار ہٮ۪کو نہٕ قیامت کِس دۄہس تامتھ تہِ ادا کٔرِتھ۔ اللہ، اللہ، اللہ۔ ہتا یا گوٚو تِمن لوٗکن ہُنٛد دِل، یِم غٲر تہِ آسن، یِم ہمساے تہِ آسن۔ ہتا میانہِ جوانو، ؤلین ہٕنٛدۍ دم دِوَن والیو، ولا میٲنۍ تِم اولیاء کرام، تِم ٲسۍ غٲرن ہٕنٛدۍ دِل تہِ رچھان، مگر ژےٚ چھُتھ مٲلِس ماجہِ ہُنٛد دِلٕے پھُرومُت۔ ہتا سُہ کُس ساتھ واتہِ، ییٚمہِ دۄہ ژٕ یہِ مٲلِس ماجہِ ہُنٛد دِل سنبھالکھ۔ ہتا سُہ کُس سُہ ساتھ آسہِ، میانہِ جوانا، میانہِ بزرگا، ییٚمہِ دۄہ یہِ پنُن تہٕ مول تہٕ موج ژےٚ رٲضۍ گژھِ۔ یاد آ توتہِ میانہِ جوانا، بہٕ آسے قٲضۍ گُنٛڈ روزان، کمو بیش 50 کلومیٹر دوٗرِ پٮ۪ٹھ آس بُلاونہٕ، مگر جوانن کوٚرُم بوے ییٚتی پٮ۪ٹھ فون، حاج صٲبٕنۍ اولادن، دوٚپُن، مولانا صٲب، مےٚ کیٛاہ بابو چانہِ دانہٕ یِم یوٗٹیوٗب پٮ۪ٹھ والدینن ہُنٛد بیان، تَلہٕ آز ییٚتہِ دیُت سُے اکھ بیانا۔ ہتا مےٚ دوٚپمَس، کانٛہہ پرواے چھُنہٕ۔ ہتا أمۍ سٕے والدین سٕنٛدِ سۭتۍ چھِ اَسہِ شوٗب۔ میٲنۍ نبی پاکن فرموو صلی اللہ تعالیٰ علیہ وسلمن، دوٚپُن، اَمی سۭتۍ چھِ عیالس شوٗب۔ مول موج کٔرِہُن رٲضۍ۔ رٲضۍ چھُ ذاتِ پاکہِ حضرتِ، رٲضۍ چھُ ذاتِ پاکہِ حضرتِ۔ کیٛازِ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فرمووا رسول اکرم صلی اللہ علیہ وسلمن، دۄشوٕنۍ نا نعمت، کھوڑ تہِ نا نعمت، واقعات تہِ نا ونے زیادٕ، بہٕ ونے تی فرمو میٲنۍ تاجدارن۔ ون صلی اللہ علیہ۔ لۄکٕٹۍ لۄکٕٹۍ جوان چھِ یتھ منٛز۔ زُو وندے، زُو وندے۔ اسلام ہیٚچھ۔ اسلامُک شروٗعات چھُ ییٚتی پٮ۪ٹھ گژھان، ماجہِ ہٕنٛزِ کھۄنہِ پٮ۪ٹھے۔ أمۍ سٕنٛدۍ 9 رٮ۪تھ تہِ تھاو یاد۔ أمِس مٲلِس منٛز سُہ عرق تھاو یاد، ژٕ بنوونکھ کینٛژھا، مگر أمِس مٲلِس چھُ چانہِ خٲطرٕ فان۔ أمۍ چھُے پننِس پانس لوٚڑ پار کوٚرمُت، مگر ژٕ بنوونکھ، ژٕ پھولنکھ۔ مٲلِس ماجہِ ہُنٛد حق تھاو یاد، رٲضۍ گژھی ذاتِ پاکہِ حضرتِ۔ میٲنۍ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمن فرمو، دوٚپُن، قال ثلاثة لا يقبل الله۔ دوٚپُن، ترٛیٚیو قٕسمو لُکھ چھِ تِم۔ زُو وندے کٔژ قٕسم؟ ولا ولا میانہِ جوانا بہٕ ونے کلامِ رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپُن، ترٛےٚ قٕسم لوٗکھ چھِ تِم۔ اہن حظ، میانہِ نبی کٕم حظ؟ دوٚپُن، لا يقبل الله فيهم صرفا ولا عدلا۔ نہ چھُ یِہُنٛد کانٛہہ عمل قبوٗل گژھان، نہ چھُ یِمن کانٛہہ دعا۔ زُو وندے، زُو وندے۔ نہ چھُ یِمن کانٛہہ دعا قبوٗل۔ ہے، تُہۍ چھا مےٚ کُن سٲری؟ تھوڑا روٗزِو بیدار۔ زُو وندے۔ ییٚمی پاسہِ ٲخرن کر توبہٕ خۄداے سٕنٛدِس دربارس منٛز۔ اگر برکرم آوٕے تھٲسۍ، اگر برکرم آوٕے تھٲسۍ، کرُس سارٕ پار۔ دوٚپُس، پروردگارا، آز وَنَے یِہوٚے نبی اکرم وسیٖل، اَسہِ کَرُن پنُن مول تہٕ موج رٲضۍ۔ دوٚپُن، ترٛےٚ شخص چھِ تِم، ترٛیٚیو قٕسمو لُکھ، یِمن نہ چھُ دعا قبوٗل، نہ چھُکھ عبادت قبوٗل۔ ؤنِو حظ سٲری۔ ہاں، نہ چھُ دعا قبوٗل، نہ چھُ عبادت قبوٗل۔ وۄنۍ پٔرۍتن یِم تہجد، یِم نماز، یِم قرآن، یہِ کیٛاہ سا پران، یہِ چھُنہٕ قبوٗلٕے۔ یہِ چھُنہٕ قبوٗلٕے، یِہُنٛد دعا تہِ چھُنہٕ قبوٗلٕے۔ اہن حظ، سانہِ محبوب زُو حظ وَنوے، اتھ کمالس، اتھ کلامس حظ وَنوے زُو یا رسول اللہ۔ تَلہٕ حظ تِم کٕم حظ لوٗکھ، تِم کٕم حظ کٔژ حظ قٕسم؟ دوٚپُن، تِم ہا گٔے ترٛےٚ شخص، یِہُنٛد دعا نہٕ پروردگارِ کائنات نہ عبادتٕے قبوٗل کران۔ اہن حظ، سانہِ محبوب، تِم کم حظ؟ دوٚپُن، گۄڈٕنیتھٕے ہا گوٚو سُے، ولا منان، گۄڈٕنیُک ہا گوٚو سُہ، یُس کٲنٛسہِ احسان کرِ پتہٕ جُتلایہِ۔ کٲنٛسہِ کرِ رۄپیہِ 10 دی، رۄپیہِ 1000 دی کٲنٛسہِ، پتہٕ جُتلایہِ احسان۔ دَپٮ۪س، ہے، اگر نہٕ بہٕ آسہٕ ہا تَمہِ دۄہ، ژےٚ کیٛاہ بَنہِ ہے؟ تُہۍ چھا مےٚ کُن سٲری؟ اگر نہٕ بہٕ آسہٕ ہا تَمہِ دۄہ، ژےٚ کیٛاہ بَنہِ ہے؟ یو، ژےٚ نا بَنہِ ہے نہٕ۔ گوٚو دِژاینَس، مگر احسان جُتلووُن۔ یہِ لوٚگ نہٕ۔ زُو وندے، تُہۍ چھا مےٚ کُن؟ زُو وندے۔ توجہ۔ اہن حظ، سانہِ محبوب بیٚیہِ کیٛاہ؟ دوٚپُن، دوٚیِم شخص گوٚو سُہ۔ اہن حظ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، قال عاق والدین۔ دوٚپُن، دوٚیِم شخص گوٚو سُہ، ییٚمِس نہ عبادتٕے قبوٗل، نہ نمازٕے قبوٗل، نہ دُعہٕے قبوٗل۔ اہن حظ، ٹاٹھۍ نبی، سُہ کُس؟ دوٚپُن، یُس پننِس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ۔ پننِس مٲلِس ماجہِ ہُنٛد۔ أمِس نہ چھَنہٕ دُعٲہٕے قبوٗل، نہ چھَس عبادتھٕے قبوٗل۔ کیٛازِ یہِ چھُ کلامِ حضرت جناب رسول اکرم صلی اللہ تعالیٰ علیہ۔ توجہ۔ یتھ منٛز چھِ واریاہ ریش سفید بزرگ، اللہ تعالیٰ پوشرٲوِن یِہُنٛد سایہِ۔ یِمو آسہِ ییٚمِس سُہ کِتابن اندر پوٚرمُت مثنوی شریفس منٛز۔ سبحان اللہ، مثنوی شریفس اندر۔ یہِ چھُوا سٲری؟ اللہ اکبر۔ مولانا رومی لیکھان، ؤنِو سٲری رحمت اللہ تعالیٰ علیہ۔ دَپان سُہ اوس سُہ جانوارا کتھ پٮ۪ٹھ بِہِتھ؟ دیوارس پٮ۪ٹھ۔ مگر مٲلِس اوس بچہِ کھۄنہِ منٛز۔ کتھ منٛز؟ ہے، وَن سا بڑِ کتھ منٛز؟ مٲلِس ہا اوس بچہِ کھۄنہِ منٛز، مگر معصوم اوس، ہتا لۄکُٹ اوس۔ اَکی دوٚپُن مٲلِس، میانہِ بابا، ہتا مےٚ دِکھ نا جواب، ہۄتھ دیوارس پٮ۪ٹھ یہِ جانور، أمِس کیٛاہ وَنان؟ أمِس کیٛاہ؟ یہِ چھُ لیکھان مولانا، یہِ لیکھان روم رحمت اللہ تعالیٰ علیہ مثنوی شریف منٛز۔ یاران کتھ چھنہٕ کینٛہہ، نہ چھِ کانٛہہ کہاوت تہٕ نہ چھِ کانٛہہ دلیٖل۔ مول ووٚتھُس دوٚپنس، میانہِ گوٚبرو، أمِس ہا ونان کاو۔ کیٛاہ؟ ہے، وَنَے زُو، وَنَے زُو، وَنَے۔ ہتا، أمِس مٲلِس ماجہِ ہُنٛد شفقت کیُتھ آسان۔ أمِس مٲلِس ماجہِ ہُنٛد نظر کِژھ آسان۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ زُو وَنَے۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ دپان مول ووٚتھ أمِس بچس دوٚپنس، گوٚبرا، أمِس چھِ ونان، اوٚنمَے زُو پنُن۔ نیٚچوٗ ووٚتھ بیٚیہِ دوٚپُن، بابا، أمِس کیٛاہ وَنان؟ بچہٕ اوس نا، بچس کیٛاہ پتہ؟ مٲلۍ دوٚپُس بیٚیہِ کاو۔ ادا مالہِ، أمِس کیٛاہ وَنان؟ مول ووٚتھُس بیٚیہِ کاو۔ مگر مولانا رومن لیکھان، میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، اما مٲلِس پیوٚو یاد، دوٚپُن، خبر جوان ما پھیرِ، خبر میون نیٚچوٗ ما بدلہِ۔ مٲلۍ کوٚر قلم کاغذ نٮ۪بر، اما نیٚچوٗ دپان، مالیا، أمِس کیٛاہ ونان؟ مول دپان، أمِس ہا ونان کاو۔ مولانا جامی دپان، مولانا روم دپان، رحمت اللہ علیہ، دپان، نیٚچوٗ گوٚو ونان ونان، مول گوٚو جواب دِوان دِوان۔ آے مولانا روم کۭتیاہ وِلہِ؟ دوٚپُن، نیٚچوٗ ووٚن 100 وِلہِ، مٲلۍ دیُت 100 وِلہِ جواب۔ نیٚچوٗ ووٚن، أمِس کیٛاہ وَنان مالیا؟ مول چھُ دَپان، گوٚبرا، أمِس ہا وَنان کاو۔ أمِس وَنان؟ اللہ اکبر۔ ییٚلہِ وۄنۍ یِہوٚے بَچہٕ بالغ گوٚو۔ ییٚلہِ وۄنۍ یِہوٚے بَچہٕ بالغ، ییٚلہِ وۄنۍ یِہوٚے بَچہٕ پَرنہِ لوٚگ۔ مگر بَبَس ژاو کمرَس بٮ۪نٛد۔ تی یا؟ ژاو نا؟ دَنٛد تہِ مۄکلے۔ موج تہِ گوٚو وۄنۍ سفید۔ ماجہِ پیوٚو وۄنۍ عصا شریفہ تُلُن، یہِ چھَنہٕ ہٮ۪کان وۄنۍ پٔکِتھ۔ سبحان اللہ، سبحان اللہ۔ یہِ ما چھِ ہٮ۪کان وۄنۍ پٔکِتھٕے؟ أمِس چھُ وۄنۍ پٮ۪وان سہارٕ دِنٕچ ضروٗرت۔ اَتہِ پیوٚو مےٚ مٔنٛزۍ یاد، سبحان اللہ، حضرت علقمہ رضی اللہ تعالیٰ، سبحان اللہ، امہِ برونٛٹھ حضرت اویس قرنی رحمت اللہ علیہ رضوان۔ کمو منٛز؟ اللہ اکبر۔ مگر کینٛہہ تواریخ دان لیکھان، یِم ہسا آیہِ در شہرِ مدینہ دیدار کرنہٕ خٲطرٕ رسول اکرم۔ تُہۍ چھا ییٚتی؟ کم؟ حضرت اویس رضی اللہ عنہ علیہ رضوان۔ ییٚلہِ اوٚت وٲتۍ، اَتہِ وٕچھِکھ صحابن ہٕنٛز جماعتھا بِہِتھ، مگر اَتہِ وٕچھُکھ نہٕ جلوٕ گر رسول اکرم۔ اتی فرماوان اویس قرنی رضی اللہ تعالیٰ عنہ دپان یِمن یارن، اے نبی صٲبنیو صحابو، ہتا مےٚ دیٖتو جواب، نبی پاک صلی اللہ علیہ وسلم کتہِ چھِ؟ فرمووُکھ، اے اویس، ہتا تِم درٛاے اوٗرۍ، وجہ کیٛاہ، دلیل کیٛاہ؟ ووٚنُکھ، ہتا بہٕ چھُس دوٗرِ پٮ۪ٹھ آمُت، ملاقات کرنہٕ باپتھ آیاس۔ مےٚ دوٚپ، دیٖدار کر تہٕ واپس نیرٕ۔ اَنا کانٛہہ پرواے چھُنہٕ، تشریٖف تھٲیِو۔ یِنہٕ وٲلۍ آسن جناب محمد رسول اللہ۔ لیکن کتابن اندر آمُت، اویس قرنی ییٚلہِ پراران پراران گوٚو، پراران پراران گٔے، ییٚلہِ واریاہ کالس پرارے، یام تھٲوٕکھ سلام جناب محمد رسول اللہ۔ فرمونکھ، ہتا نبی صٲب، صحابو، ہتا مے تہِ ؤنۍزیو وۄنۍ سلام حضرت رسول اکرم صلی اللہ علیہ وسلم۔ نبی اوس تاج نبی، قرنہِ پٮ۪ٹھ اوس آمُت سٲیلہ، ناو چھُس اویس قرنی، سُے حض اوس آمُت دیٖدار کرنہٕ خٲطرٕ، مگر تِم حض درٛایہِ واپس۔ خبر نبی ما دَپہِ واپس کیٛازِ درٛاو؟ نبی اوس، تٔمۍ حض ووٚن، مےٚ چھِ گرِ موج نودوان۔ مےٚ چھِ گرِ موج نودوان، تٔمِس چھُم پٮ۪وان ٲسس منٛز لُقمہٕ ترٛاوُن۔ ہتا میانہِ طرفہٕ کٔرِو سوال میٲنِس پایہِ بٔرِس حبیب صلی اللہ علیہ وسلم۔ نبی حض تٔمۍ حض تھٲونَے سلام، دوٚپنَے، مےٚ چھِ پٮ۪وان موج نٮ۪بر کرٕنۍ، مےٚ چھِ پٮ۪وان موج کھیٛاوناوٕنۍ، مےٚ چھُ پٮ۪وان ماجہِ اناج آپراوُن۔ ہتا وٕنکیٚنُک جوانٕے مٲلِس تھپھ کٔرِتھ نٮ۪بر کران، ہتا وٕنکیٚنٕچ کورِ نَے ماجہِ تھپھ کٔرِتھ نٮ۪بر کران، بتہٕ آپراوٕنۍ نہ چھنہٕ کتھے۔ کِنہٕ چھےٚ؟ کتھ کر سا۔ زو بندے۔ ہاں؟ اللہ اکبر۔ گوٚو واپس۔ یپٲرۍ اوٚن تشریف رسول اکرم۔ صحابو کوٚر عرض، نبی نہ حض، یہِ کوتاہ نادان چھُ۔ سُہ آو تتہِ پٮ۪ٹھ تُہُنٛد دیٖدار کرنہٕ خٲطرٕ، مگر دیٖدار کرنَے گوٚو واپس۔ یِتھے پٲٹھۍ حض درٛاو واپس۔ ان وجہ کیٛاہ، دلیل کیٛاہ؟ واپس کیٛازِ درٛاو؟ ان حض تتہِ نبی، تٔمۍ حض دوٚپ، مےٚ چھِ موج نودوان، مےٚ چھِ موج کمزور، مےٚ چھِ موج سٔجِم، تٔمِس چھُم پٮ۪وان زار دیُن۔ سُہ حض گوٚو واپس، مگر تُہُنٛد دیٖدار حض ترٛووُن۔ فرمونکھ، میانیو صحابو، یہِ تٔمۍ کوٚر تہِ کوٚرُن پوٚز، یہِ تٔمۍ کوٚر تہِ کوٚرُن حق، مگر زمانہ، دوٚیِم روایت لیکھان، زمانہ ووت یُتھ، میٲنۍ نبی اکرم صلی اللہ علیہ وسلم تُل پنُن جُبے مبارک، یہِ دیُتُن عمر فاروق اعظمس، یہِ دیُتُن علی المرتضیٰ۔ دوٚپُن، علی عمر، تمہارے زمانے میں ایک شخص آئے گا، اس کا نام اویس ہوگا، قبیلہ قرن ہوگا۔ یہ دوسری روایت ہے۔ ہتا یہِ دیٖزیو میون جُبے مبارک تٔمِس، نبی پاکن ہُنٛد جُبے مبارک۔ بیٚیہِ کرنٲیزیو تٔمۍ سٕنٛدیو دستہِ مبارک، تُلنٲیزیون تھوٚد، تٔہنٛدِ دہنہٕ کرنٲیزیو میانہِ اُمتہٕ خٲطرٕ دعایہِ مغفرت۔ تہنٛدِ دہنہٕ کرنٲیزیو میٲنِس اُمتس دعایہِ مغفرت۔ اللہ اللہ، عمر فاروق اعظم تہِ ووٚتھُن واپس، دوٚپنس، میانہِ تاجدار، بہٕ چھُس صحابی، سُے آسہِ تابعیٖنو منٛز، بہٕ کرا دعا کِنہٕ سُہ کرِ؟ دوٚپُن، نہ نہ، دعا کرنٲے تہنٛدے دہنہٕ، تٔمِس چھُ آسان دعا کرنَے، تٔمِس چھُ آسان اتھٕ بۄن کُن ترٛاونَے، تٔمۍ سُنٛد دعا چھُ آسان خۄدایَن قبوٗل کوٚرمُت۔ ہتا میانہِ محبوب، دلیل کیٛاہ؟ وجہ کیٛاہ؟ تٔمۍ سُنٛد دعا کیٛازِ کران پروردگار برونٛٹھٕے قبوٗل؟ دوٚپُن، تٔمِس چھُ آسان اتھٕ بۄن ترٛاونَے، خۄدایَن چھُ آسان تٔمۍ سُنٛد دعا قبوٗل کوٚرمُت۔ میانہِ محبوب، وجہ کیٛاہ؟ دوٚپُن، ماجہِ ہٕنٛز خدمت کران کران۔ ماجہِ ہٕنٛز خدمت؟ ہے، وَن سا، ماجہِ ہٕنٛز خدمت۔ یُتُے نہٕ کینٛہہ، سبحان اللہ۔ اکھ روایت چھِ، قیامتُک دۄہ گژھِ برپا۔ قیامتُک دۄہ گژھِ۔ اویس قرنی رضی اللہ عنہ، أمِس یی وننہٕ، نیر سا جنتس۔ یہِ گژھِ جنتس، ییٚلہِ جنت کِس دروازس نزدیٖک واتہِ، آلو یِیَس وننہٕ، اویس، واپس آ جاؤ، مڑ جاؤ۔ ییٚلہِ یہِ واپس پھیرِ، خۄدایہِ کیٛاہ وجہ؟ رۄب دَپٮ۪س، ییٖتیٛاہ ژٕ یژھکھ، تیٖتیٛاہ نِکھ پانس سۭتۍ جنتس۔ ییٚتہِ چھِوا سٲری؟ لہذا پننٮ۪ن والدینن کیٛاہ کٔرِو؟ تو ؤنِو سٲری، کروا سٲری انشاءاللہ۔ ییٚمِس ییٚمِس حض زِندٕ چھِ۔ ہاں؟ دَپُس مٲلِس تہٕ ماجہِ بیٚیہِ حض مومنن سان۔ مٲلِس تہٕ ماجہِ بیٚیہِ حض مومنن سان۔ رٔزۍ نار یا رسول اللہ، اللہ صلی علیک یا رسول اللہ۔ تُل قلم لیکھا حُکمِ آزٲدی، دۄشوٕنی عالمن بنیم شٲدی۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا حبیب۔ وۄنۍ کیٛاہ فرماوان حضرت رسول اکرم صلی اللہ تعالیٰ علیہ؟